قربانی کا جانور اگر کمزور ہو تو کیا وہ قربان ہو سکتا ہے؟ اڑٮ۪ن رِوایتن منٛز چھُ آمُت، یہِ ہسا کرِ قربٲنی ہُنٛد جانور، یہِ ہسا بنہِ سوار۔ کتھ؟ پُلسس، "سمنوا ضحاياكم فإن على الصراط مطاياكم۔" اگرچہ حدیث کمزور چھُ، لیکن بہرحال چھُ۔ اگر یہِ دۄدریومُت ییٚتہِ پوٚک نہٕ، تتہِ کیٛاہ کرکھ؟ کیٛاہ؟ یُس نہٕ ییٚتہِ پوٚک، سُہ کیٛاہ کرِ تتہِ؟ تٔمِس چھُ وۄٹھ تُلٕنۍ کتھ؟ جہنم پیٚٹھۍ پُلس صراطس گژھِ ہور گژھُن، اگر یہِ تاونہٕ وتہِ پیوٚو۔ نکھٕ وسہِ، لیکن بہتر کیٛاہ گژھِ آسُن؟ رٔچھُن، یہِ نہٕ کہِ دۄدریومُت أنِو۔ قربانی کا جانور اگر پہلے بیمار تھا، پھر ٹھیک ہوا، تو کیا ہم اسے، اگر ٹھیک آسہِ گوٚمُت دورٕ، حرج چھُنہٕ تتھ منٛز کِہیٖنۍ تہِ نہٕ۔ کیا جو وفات پا چکے ان کی طرف سے قربانی کی جا سکتی؟ مےٚ ووٚن، حضرت علی کٔژ ٲسۍ کران؟ ہاں، اگر وسعت آسہِ، کٔرِو نبی پاک سٕنٛز ناو، پننِس مٲلِس ماجہِ ہٕنٛدۍ ناو، اولیاء کرام ہٕنٛدۍ ناو، یَس ووٚن تۄہہِ ہٮ۪س گٔژھِتھ، تَس سٕنٛدۍ ناو کٔرِو تُہۍ کیٛاہ؟ تمام قربٲنی چھِ انشاءاللہ۔ ذبحس منٛز چھِ صرف ژور فرض۔ یَتھ چھِ وَنان محراب، یَتھ کیٛاہ وَنان؟ ممبر گٔے ژور لفظ چھِ، یِمَے ژور فرض چھِ کَتھ منٛز؟ ذبحس منٛز۔ کٔژ؟ میٖم، نوٗن، بے تہٕ رے۔ روزیو حض یاد؟ دوبارٕ ما وَنَکھ سُے وَن؟ ہاں۔ کٔژ لفظ چھِ؟ میٖم، نوٗن، مِنبر۔ اصلی لفظ کیٛاہ چھِ؟ یِمَے ژور چھِ کَتھ منٛز؟ ذبحس منٛز فرض۔ میٖم گوٚو مُسلمان آسُن۔ کیٛاہ گژھِ آسُن؟ اَمیُک مطلب گوٚو غٲر مُسلِم ہیٚکہِ نہٕ ذبح کٔرِتھ۔ نوٗن گوٚو نیت خٲلص آسُن خۄداے سٕنٛدِ خٲطرٕ۔ کیٛاہ؟ إن صلاتي ونسكي ومحياي ومماتي لله، رۄبَس سٕنٛدِ خٲطرٕ۔ کٔژ گٔے؟ گۄڈٕنیُک کیٛاہ گوٚو؟ دوٚیِم؟ نیت۔ ترٛیٚیِم گوٚو بے۔ بے گوٚو بسم اللہ، اللہ اکبر گفتن۔ بسم اللہ۔ اور ژوٗرِم گوٚو رے، رے گوٚو رگہٕ ہابرِ رگہٕ ژور ژَٹہِ۔ رگہٕ ژور، یُتُے چھُ فرض۔ البتہ اتھ منٛز چھِ ستھ چیٖز غلط، تِم گژھن نٮ۪بر کڑٕنۍ۔ مکروہ کٔژ چیٖز؟ کتھ منٛز؟ سٲرسٕے حض کٹس دانس منٛز کٔژ چیٖز؟ حلال جانور کٔژ چیٖز چھِ؟ وَن حض ستھ چیٖز کیٛاہ چھِ حٲج صٲبا؟ جناب، اکھ چھُ حض بس وَنہٕ بہٕ سُے وَنہٕ۔ آ، مےٚ توٚر فِکرِ، بہٕ کَتھ کَرٕ ژٕ۔ ژٕ واتناوَکھ بیٚیہِ تور مسلہٕ۔ کٔژ چیٖز چھِ؟ بہٕ تہِ وَنو، ہۄتھ روٗدوا یاد کیٛاہ فارمولا ٲس؟ ممبر۔ یَتھ چھِ فارمولا أسۍ تھاوان فخذ مدغم۔ کیٛاہ؟ فخذ، فے خا۔ ژٕ تھاو فے یاد، کیٛاہ؟ فے۔ تُہۍ تھٲیِو خا یاد۔ روٗد حض؟ یہِ تھاوِ زال یاد۔ کٔژ گٔے؟ ژےٚ کیٛاہ تھوٚوُتھ یاد؟ ژےٚ؟ یہِ؟ تُہۍ تھاو میٖم یاد۔ یہِ تھاوِ دال یاد۔ مُد، غین، یہِ تھاوِ میٖم دال۔ یہِ تھاوِ غین یاد۔ ہُہ تھاوِ میٖم یاد۔ تھوٚو یاد؟ پتہٕ رٔلۍزیو ژیٖرۍ، کٔرۍزیو سُہ جمع۔ ژےٚ کیٛاہ سا تھوٚوُتھ یاد؟ ژےٚ؟ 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 غین، غین، حٲج صٲبا۔ ژےٚ؟ بوٗزِو۔ فا گوٚو فرج، بٔڑ شرم گاہ۔ بٔڑ شرم گاہ، یہِ چھِ مکروہ۔ چھا حض؟ گوٚو حض مسلہٕ؟ ژےٚ کیٛاہ حض تھوٚوُتھ یاد؟ خاے گوٚو خصیتین، یَتھ تُہۍ شہرٕکۍ وَنان چھِو ژھاگل۔ اور کھٮ۪وان چھِو مَزٕدار طریٖقَس پٮ۪ٹھ۔ ہاے، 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 توبہ، توبہ۔ ژےٚ کیٛاہ حض تھوٚوُتھ یاد؟ کھاے۔ ژےٚ کیٛاہ حض تھوٚوُتھ ناو؟ زال۔ زال گوٚو ذکر، لۄکٕٹ شرم گاہ۔ بٔڑ شرم گاہ؟ ژھاگٕلۍ۔ کیٛاہ گٔے؟ لۄکٕٹ شرم گاہ۔ ژےٚ کیٛاہ حض تھوٚوُتھ یاد؟ میٖم گوٚو مثانہ، مثانہ گوٚو پیشاب دٲن، یَتھ منٛز پیشاب جمع گژھِ۔ روٗزوٕ یاد؟ ژےٚ کیٛاہ حض تھوٚوُتھ؟ دال گوٚو دمِ مسفوح، خوٗن۔ یُس زَن خوٗن پَکان اوس، سُہ آسہِ۔ تۄہہِ کیٛاہ حض تھوٚوُتھ یاد؟ غین گوٚو غدوٗد۔ کیٛاہ گٔے؟ غدوٗد گوٚو نہٕ یہِ سپاینل کارڈ گوٚو نہٕ غدوٗد۔ یہِ چھِ الگ۔ اَتھ چھِ وَنان عربی پٲٹھۍ نخاع۔ غدوٗد گٔے زَن ماز پھٔلۍ یَپٲرۍ آسان چھِ، کَپٲرۍ؟ یہِ گردَنہِ پٮ۪ٹھ چھِ آسان، تِم چھِ آسان الگ ماز۔ تٔتھۍ چھِ وَنان غدوٗد۔ ژےٚ کیٛاہ سا تھوٚوُتھ یاد؟ میٖم گوٚو بیٛاکھ، اَتھ چھِ وَنان مرارہ۔ مرارہ گوٚو تِلہٕ پیوٚت۔ کیٛاہ گوٚو؟ یِمَے ستھ چھِ نٮ۪بر کَڑٕنۍ، باقٕے ہٮ۪کو أسۍ کھٮ۪تھ، کانٛہہ حرجہِ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ زنٛگ تہِ ہٮ۪کو کھٮ۪تھ۔ کٕم؟ زنٛگ تہِ ہٮ۪کو کھٮ۪تھ۔ کۄکرٕ سٕنٛز زنٛگ تہِ ہٮ۪کو کھٮ۪تھ۔ کیٛاہ گوٚو؟ کۄکرٕ سٕنٛز زنٛگ تہِ ہٮ۪کو۔ ہے، یہِ چھِ وَنان، ہے، یہِ چھِ پَکان رٮ۪کو پٲٹھۍ۔ ہتا گاوا چھَکان یِمنٕے زنٛگَن پٮ۪ٹھ پیشاب۔ تَتھ چھُ کھٮ۪وان تِم آرام سان، پریشٲنی چھَنہٕ کِہیٖنۍ۔ بیٚیہِ چھُ کٕنزان۔ ہُتہِ چھَل، ہُتہِ ہیٚکہِ پاک گٔژھِتھ۔ زنٛگ چھَنہٕ حرام پانَس، صرف کٔژ چھِ حرام اَتھ منٛز؟ ہٮ۪کوٕ حض کٔرِتھ وۄنۍ؟ کَرو حض پانَے؟ یِم سپیڈ بریکر زٕ تُلو تھوٚد، کُس ہیوٗ چھِ أسۍ؟ نمبر 1، امام پرِ کیٛاہ نماز؟ سُلہِ سُلہِ۔ اور دوٚیِم کیٛاہ کرو؟ أسۍ کرو پنٕنۍ قربٲنی کیٛاہ؟ پانے۔ پاوُن تھاوُن گٔنڈِتھ اصل پٲٹھۍ، قبلس کُن بُتھ کرُن چھُ سُنت، شراکھ تیز کرٕنۍ چھِ سُنت، زنٛگہٕ ترٛےٚ گنٛڈٕنۍ چھِ مسنوٗن، مستحب۔ اکھ زنٛگ گژھِ یَلہٕ تھاوُن اور پتہٕ گژھِ پرُن سُہ دُعا، امام صٲب آسہِ ونان، "انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین"، ؤنِو، "اللہم منک ولک، بسم اللہ، اللہ"، خدا یہِ کرتن میانہِ طرفہٕ کیٛاہ؟ انشاءاللہ گژھِ۔ ہاں، بٲگراونہٕ خٲطرٕ گژھِ کرُن کٲم، اتھ چھِ ونان بہتر ہسا چھِ ترٛےٚ حصہٕ، اکھ گوٚو گرس تھاوُن، بیٛاکھ گوٚو کٕمن رشتہٕ دارن، دوستن، غریٖبن بٲگراوُن۔ لیکن دِیِو یِمن بٲگرٲیِو نا، دِیِو تِمن یِمن زیادٕ ضروٗرت چھُ۔ شہرٕکۍ چھِ وٕچھِتھ، اکھ لنٛگ گوٚو أکِس سۄنِس، بیٛاکھ لنٛگ گوٚو کیٛاہ؟ بیٚکِس سۄنَس، بیٛاکھ گوٚو بیٚیہِ، پتہٕ کیٛاہ روٗدُے بِچارٕ کٔرِتھ؟ ییٚلہِ تِم پانہٕ کران چھِ، تِمن دِیِو، یِمن چھِنہٕ واتان یہِ۔ اور دوٚیِم کَتھ چھِ یان، یِمن دِیِو، تِمن دِیِو تیوٗت کم از کم اَکہِ وقتُک سیُن تہِ بَنہِ حظ۔ ہے، اکھ پھولا دِ ہورٕ چھُ رَٹان شُر اَتھَس منٛز، بَنان چھُ چُمٹَس منٛز کھٮ۪وان بُزِتھ تاونَس، بٲقٕے چھُ روزان وٕچھِتھ۔ دِیِو تُہۍ، لیکن کوٗتاہ دِیِو، ییٚمہِ سۭتۍ اَکہِ ٹایمہٕ کیٛاہ بَنہِ؟ اور تِمنٕے دِیِو، یِمن کیٛاہ چھُ؟ ہورٕ مورٕ مہ بَنٲیِو تُہۍ یہِ، نہ سا ہُہ چھُ کوٗر تَتہِ، ہُہ چھُ لٔڑکہٕ تَتہِ، ہُہ چھُ کیٛاہ تَتہِ، کیٛاہ بٲگراوان چھِ؟ اور کُنہِ ساتہٕ چھِ یوٗت دوٗر سوزان، گاڑِ چھِ تیوٗت خرچہٕ لگان تیٖل، تیٖتِس یی نہٕ ماز تاونَس۔ یہِ مہ کٔرِو تُہۍ کِہیٖنۍ تہِ نہٕ، حاجت مندن دِیِو زیادٕ پَہنَس۔ وٕچھِو فریزرَس منٛز تُہۍ بَنان تہٕ غریٖب چھُ آسان بِچارٕ کیٛاہ کَران، تہہِ تہہِ آسان کَران، یِمنٕے دِیِو زیادٕ پَہنَس۔ کٕمَن؟ چلیے۔ لا الہ الا اللہ الحلیم الکریم، سبحان اللہ رب العرش العظیم، والحمد للہ رب العالمین۔ اللهم انا نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم۔ اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا مرضا إلا دفعته ولا مريضا إلا شفيته ولا دينا إلا أديته ولا قرضا إلا أديته ولا ميتا إلا غفرته ولا عسرا إلا يسرته ولا حاجة هي لك رضا إلا قضيتها يا أرحم الراحمين۔ ربا سانٮ۪ن گُناہن کر عفو، ربا سانٮ۪ن عٲبن کر ستر، ربا سٲنۍ مُشکِل کر آسان، ربا سانہِ پریشٲنی کر دوٗر، ربا یِم بیمار تِمن کر شفا، ربا یِم بیمار تِمن کر شفا، ربا یِم گُزریمٕتۍ تِمن کر مغفرت، ربا یِم زِندٕ چھِ تِمن کر ہدایت، ربا اسہِ تمامن کر ہدایت، سانٮ۪ن نسلن کر ہدایت، عالمِ اسلامس کر ہدایت۔ اے اللہ، یتھ علاقس تہِ کر ہدایت، یتھ علاقس تہِ کر حفاظت۔ اے اللہ، یِم بے روزگار تِمن سوز حلال روزگار، ربا حرام نِش کر حفاظت، ربا یِمن قرض چھِ غٲبی خزانہٕ منٛز کر مدد۔ اے اللہ، یِمن گرن منٛز لڑکہٕ تہٕ لڑکی رشتن واتمٕژ چھِ، ربا عزتُک جوڑ کرُکھ عطا، عافیتُک جوڑ کرُکھ عطا۔ یِمن جوڑ گوٚمُت تِمن کر اولاد عطا، یِمن اولاد تِمن کر ہدایت عطا، تِم بناوُکھ مٲلِس ماجہِ ہٕنٛز فرمان بردار۔ ربا حٲج چھِ حجس گٔمٕتۍ تِمن کر حج مقبول عطا، حج مبرور عطا۔ اے اللہ، اسہِ دِ تور بار بار واتنُک توفیق۔ اے اللہ، اسہِ دِ تور بار بار واتنُک توفیق۔ ربا یِم قربٲنی کران چھِ، اے اللہ، تِہنٛز قربٲنی کر قبول۔ اے اللہ، یِمن استطاعت چھِنہٕ تِمن کر غٲبی خزانہٕ منٛز مدد۔ اے اللہ، یہِ سُنت زِندٕ کرنُک دِ توفیق۔ بدعاتو نِش کر حفاظت، خرافاتو نِش کر حفاظت۔ ربا، یتھ مجلس منٛز یس یہِ حاجت تس کر روا، یس یہِ مشکل تس کر آسان، یس یہِ پریشٲنی تس کر دوٗر۔ ربا، یہِ مۄنگ تہِ کر عطا، یہِ منگنہٕ نو تہِ کر عطا، پننہِ فضلہٕ سۭتۍ کر عطا، پننہِ کرمہٕ سۭتۍ کر عطا۔ ربنا تقبل منا إنك أنت السميع العليم وآخر دعوانا.